آداب دوستو، سوشل EPFO کِس موضوعس پٮ۪ٹھ چھِ أسۍ بیٛاکھ اکھ ویڈیو ہٮ۪تھ تۄہہِ برونٛٹھ کنہِ تیار۔ پٔتمِس ویڈیوس منٛز ونیو اَسہِ تۄہہِ تُہُنٛد ناو، تُہُنٛد جنس، زایہِ دۄہ وغیرہ سُدھارس تہٕ بدلاوس متعلق۔ آز ونو أسۍ تۄہہِ تُہنٛدِس مٲلِس ماجہِ رِشتس سۭتۍ سۭتۍ تُہنٛدِس خانٛدرٕ کِس صورتِ حالس پٮ۪ٹھ کریکشن کرنس متعلق۔ اگر تُہۍ پننِس مٲلِس ماجہِ ہٕنٛدِس ناوس منٛز کانٛہہ بدلاو چھِو یژھان، تیٚلہِ چھِ تمہِ خٲطرٕ تۄہہِ کینٛہہ کاغذات اٹیچ کرٕنۍ۔ چینج کرنہٕ خٲطرٕ چھِ کینٛہہ ماننہٕ آمٕتۍ ضروٗری دستاویز تُہنٛدِس سکرینس پٮ۪ٹھ درٛٲنٛٹھۍ گژھان، ییٚمِچ وضاحت ڈسکرپشن باکسس منٛز دِنہٕ چھِ آمٕژ تہٕ ییٚمِچ لنک بۄنہٕ کنہِ چھِ۔ یِم وٕچھِوکھ تہٕ کٔرِکھ سیو۔ پٔتمِس ویڈیوس منٛز ونیو اَسہِ تۄہہِ زِ بذاتِ خۄد تُہنٛدِس پننِس ناوس منٛز چینج چھُ دۄن قٕسمن ہٕنٛز آسان، میجر تہٕ ماینر۔ یِتھ پٲٹھۍ چھِ مٲلِس ماجہِ ہٕنٛدِس ناوس منٛز سُدھار کرنہٕ خٲطرٕ تہِ زٕ چیٖز آسان، اکھ گوٚو میجر تہٕ بیٛاکھ گوٚو ماینر۔ میجر تبدیلی خٲطرٕ چھِ ترٛےٚ دستاویز تہٕ ماینر تبدیلی خٲطرٕ چھِ پٮ۪وان زٕ دستاویز یعنی ڈاکومنٹ سۭتۍ تھاوٕنۍ۔ میجر تبدیلی گٔے سۄ، ییٚتہِ دۄیو کھۄتہٕ زیادٕ حرف آسن بدلٕنۍ، یعنی ناوُک انہار تہِ آسہِ بدلان، یا یوٚدوَے تۄہہِ گۄڈٕنِچ لٹہِ ناو آسہِ درٕج کرناوُن، یعنی اتھ جایہِ چھُ ناوس منٛز کینٛہہ اضافہٕ گژھان، یعنی ناوس سۭتۍ چھُ کانٛہہ چیٖز جوڑنہٕ یِوان۔ ییٚلہِ زن ماینر تبدیلی، یعنی ماینر تبدیلی گٔے سۄ، ییٚتہِ زٕ یا دۄیو کھۄتہٕ زیادٕ حرف چھِ یِوان ناوس سۭتۍ جوڑنہٕ تہٕ ناوُک انہار چھُ تیُتھُے روزان یُتھ آسان چھُ، یعنی ناو چھُنہٕ بدلان۔ یا ہرگاہ ناوس منٛز شری، شریمتی، مسٹر، مسز ہی حرف ہٹاوٕنۍ آسن۔ میرٹل سٹیٹسس منٛز تبدیلی خٲطرٕ تسلیم کرنہٕ آمٕتۍ دستاویز تہٕ سرٹیفکیٹ ہُنٛد لسٹ چھُ تُہنٛدِس سکرینس پٮ۪ٹھ ہاونہٕ یِوان۔ یِہنٛز تفصیٖل ڈسکرپشن باکسس منٛز چھِ دِنہٕ آمٕژ۔ یہِ کٔرِو ضروٗر سیو۔ میجر تبدیلی خٲطرٕ کٔرِو یِمو منٛز ترٛٮ۪ن ہُنٛد تہٕ ماینر تبدیلی خٲطرٕ کٔرِو دۄن دستاویزن ہُنٛد استعمال۔ وۄنۍ وٕچھو أسۍ زِ خانٛدرٕ کِس سٹیٹسس منٛز تبدیلی خٲطرٕ کیٛاہ چھِ میجر تبدیلی تہٕ کیٛاہ چھِ ماینر تبدیلی۔ اگر خانٛدرٕ کِس صورتِ حالس یعنی میرٹل سٹیٹسس منٛز کانٛہہ تہِ تبدیلی آسہِ فردٕ سٕنٛدِ وفات پتہٕ کرناوٕنۍ، تیٚلہِ چھُ سُہ ماننہٕ یِوان میجر تبدیلی۔ باقی سارنٕے معاملن منٛز چھُ ماینر تبدیلی آسان۔ یاد تھٲیِو زِ میرٹل سٹیٹس ترٛٲوِتھ ہیٚکِو تُہۍ پرٛٮ۪تھ کُنہِ معاملس منٛز بدلاو تہٕ تبدیلی خٲطرٕ سٔروِس منٛز صرف اکہِ لٹہِ اپلاے کٔرِتھ۔ تہٕ میرٹل سٹیٹس منٛز چھُ صرف دۄیہِ لٹہِ بدلاو اننُک اجازت۔ یِمن سارنٕے تبدیلین خٲطرٕ کاغذاتن ہُنٛد استعمال وغیرہ خٲطرٕ وٕچھِو مہربٲنی کٔرِتھ سون بیٛاکھ اکھ ویڈیو جوائنٹ ڈکلیریشنس پٮ۪ٹھ، ییٚمِچ لنک ڈسکرپشن باکسس منٛز چھِ دِنہٕ آمٕژ۔ یتھ ویڈیوس منٛز کوٚر اَسہِ ناوس تہٕ میرٹل سٹیٹس منٛز تبدیلی خٲطرٕ کتھ۔ بیٚین باقین ویڈیون منٛز کرو أسۍ date of joining, date of leaving تہٕ ریزن آف کریکشنس متعلق بیٚیہِ واریاہ کتھٕ۔ تہٕ یِتھی کینٛہہ نٔے ویڈیو ہٮ۪تھ انفارمیشن سۭتۍ بٔرِتھ یِمو أسۍ تۄہہِ برونٛٹھ کنہِ بیٚیہِ۔ تُہۍ روٗزِو وٕچھان یِم سٲنۍ ویڈیو، یِم یوٗٹیوٗب سوشل EFOس پٮ۪ٹھ اویلیبل چھُ۔ تہٕ روٗزِو اَسہِ سۭتۍ جُڑِتھ، سبسکرائب کٔرِو، لائک کٔرِو، شیئر کٔرِو، تاکہِ باقین تام واتن یِم سارے کتھٕ۔ جے ہند۔